مونمُت تہٕ زونمُت آسہِ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم، یُس اہل اللہن منٛز شٲمِل آسہِ، تٔمۍ اگر کُنہِ جایہِ آسہِ تشریٖف تھوٚومُت، تتھ جایہِ۔ یہِ چھُ امام بخاریَن باب اکھ اوٚنمُت۔ گۄڈٕ وٕچھِو امام بخاری سُنٛد کیٛاہ عقیٖدٕ اوس۔ امام بخاری یَس کیٛاہ عقیٖدٕ اوس؟ أمۍ چھُ کِتابہِ ناو تھوٚومُت کتاب الخمس۔ اتھ منٛز چھُنہٕ باب بوٚرمُت، لیسن اکھ بوٚرمُت۔ اتھ لیسنس چھُنہٕ ناو تھوٚومُت۔ کیٛاہ چھُنہٕ تھوٚومُت؟ بوٗزِو ناو کیٛاہ چھُس تھوٚومُت۔ اتٮ۪ن چھُ تران فِکرِ امام بخاری یَس کیٛاہ عقیٖدٕ اوس۔ اگر وۄنۍ ژٕ دپان چھُکھ، نہ سا، أسۍ ہٮ۪کو نہٕ ہُمن چیٖزن نِش، نبی سُنٛد ہُتھ فلٲنۍ چیٖزس نِش برکت حٲصِل کٔرِتھ، یتھ چیٖزس نِش برکت حٲصِل کٔرِتھ، مگر گۄڈٕ ییٚلہِ ژٕ بوزکھ امام بخاریُک عقیٖدٕ کیٛاہ اوس۔ ییٚمیُک از میون دوست چھُ زیادٕ پہمتھ دم دِوان، بخاری منٛز چھا، بخاری منٛز چھا، بخاری منٛز چھا۔ گۄڈٕ چھُ ضروٗری أسۍ پرہون گۄڈٕ سُہ امام، ییٚمۍ بخاری شریف لیٚچھمٕژ چھِ، أمِس کیٛاہ عقیٖدٕ۔ بوٗزِو، أمۍ چھُ باب گۄڈٕ، أمۍ تھوٚو ناو بابس۔ باب ما ذکر من دعاء النبی صلی اللہ علیہ وسلم۔ سُہ باب یتھ بابس منٛز تِمن چیٖزن ہٕنٛز ذِکر چھےٚ، یِم پتھ کُن ترٛٲے جناب محمد رسول اللہ۔ یہِ چھُ بابس ناو۔ یعنی یہِ ہسا چھُ سُہ باب، یہِ ہسا چھُ سُہ لیسن، یتھ لیسنس منٛز چھُ تِمن چیٖزن ہٕنٛز ذِکر، یِم چیٖز پتھ کُن ترٛٲے سٲنۍ آگن، اُمتٕکۍ غمخارن جناب محمد رسول صلی اللہ علیہ وسلم۔ اور برونٛہہ کُن چھُ کران وضاحت کُس کُس چیٖز چھُ۔ برونٛہہ کُن چھُ کران پانے وضاحت۔ أسۍ ونو نہٕ پننٮ۪ن وٲڈسن منٛز، أسۍ ونو تِمے وٲڈ یِم استعمال کٔرۍ کٔمۍ؟ امام بخاری علیہ رحمہ۔ کیٛاہ ووٚنُن؟ وعصاہ وصفیہ وقدحہ وخاتمہ وما استعمل خلفاء بعد من ذلک۔ فرمووُن، یتھ منٛز چھُ ذِکر تِمن تبرکاتن ہٕنٛز، مثلاً اتھ منٛز چھُ تمہِ زِرہٕچ ذِکر یُس زِرہ لوگ جناب محمد عربی۔ زِرہ چھِ ونان تتھ لباسس یُس جنگس منٛز یِوان چھُ لاگنہٕ۔ یتھ منٛز چھُ زِرہٕچ ذِکر اور زِرہ شریفٕچ ذِکر۔ یتھ منٛز چھُ ذِکر عصایہِ جناب محمد رسول اللہ۔ یتھ منٛز چھُ ذِکر تمہِ تلوارِ ہٕنٛز، یۄس تلوار پننٮ۪ن دستِ پاکن منٛز رٔٹ محمد عربی صلی اللہ علیہ وسلم۔ یتھ منٛز چھُ ذِکر پیالہ مبارکٕچ، یُس پیالہ مبارک استعمال کوٚر جناب محمد عربی، یہِ چھُ امام بخاری فرماوان۔ اور یتھ منٛز چھُ ذِکر تمہِ واجہِ ہٕنٛز، یۄس وٲج پننہِ اونٛگجہِ مبارکہِ منٛز لٲج جناب محمد عربی۔ آز چھِ ژےٚ ونان وٲج تہِ ہٮ۪کو نہٕ لٲگِتھ۔ ییٚلہِ زن بخاریس منٛز مسلسل حدیث چھُ واجہِ پٮ۪ٹھ، مگر وٲج گژھِ نہٕ سۄنہٕ سٕنٛز آسٕنۍ۔ یاد تھٲیزیو، وٲج ہیٚکہِ مرد لٲگِتھ، کرٛانٛکہٕ دار وٲج چاندِ ہٕنٛز، مگر سۄنہٕ سٕنٛز وٲج ہیٚکہِ نہٕ مرد لٲگِتھ۔ یاد تھٲیزیو، وٲج ہیٚکہِ مرد لٲگِتھ، تِکیٛازِ وٲج چھِ لٲجمٕژ جناب محمد عربی صلی اللہ علیہ وسلم، کرٛانٛکہٕ دار وٲج۔ یہِ چھُ سُنت جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ مگر سۄنہٕ سٕنٛز وٲج گژھِ نہٕ آسٕنۍ۔ کۄس وٲج ہٮ۪کو لٲگِتھ؟ چاندِ ہٕنٛز، چاندِ ہٕنٛز وٲج ہٮ۪کو لٲگِتھ۔ فرمان، یتھ منٛز چھُ تمہِ واجہِ ہُنٛد ذِکر، یۄس وٲج ترٛٲومٕژ چھِ پتھ کُن جناب محمد عربی صلی اللہ علیہ وسلم۔ فرمو، یِم حظ چھِ تِم چیٖز، یِم نبی صٲبنس پتہٕ خلفائے راشدینو تہِ استعمال کٔرۍ۔ چھُ امام بخاری فرماوان، وما استعمل خلفاء بعد من ذلک، اور یِم خلفائے راشدین ٲسۍ، تِمو تہِ کٔرۍ یِم چیٖز استعمال، مگر امہِ علاوٕ چھُ بیٚیہِ چیٖز کینٛہہ۔ یہِ کُس فرماوان؟ امام بخاری علیہ رحمہ فرماوان، امہِ پتہٕ چھُ بیٚیہِ تہِ کینٛہہ چیٖز، بوٗزِو تِم کیٛاہ کیٛاہ چھِ۔ مما لم یذکر قسمتہ ومن شعرہ ونعلہ۔ فرماوان، بیٚیہِ چھو تِمن مویہِ مُقدسن ہٕنٛز تہِ ذِکر یتھ بابس منٛز، یِم مویہِ مُقدس پتھ کُن ترٛٲے پننٮ۪ن صحابن منٛز بٲگرٲے جناب محمد عربی۔ بیٚیہِ حظ چھُ نعلہ، بیٚیہِ چھُ پتھ کُن ترٛٲومٕتۍ نعلانِ مُقدس رسول کریٖمو۔ صحابو نہ کٔرۍ نہٕ یِم ضایع، صحابو تھٲے نعلانِ مُقدس تہِ موٗجوٗد۔ نعلانِ مُقدس تہِ تھٲیِکھ موٗجوٗد۔ کٔمۍ سٕنٛدۍ نعلانِ مُقدس؟ جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، مما یتبرک بہ اصحابہ وغیرہ بعد وفاتہ۔ بوٗزِو، وفاتہ توٚر تۄہہِ فِکرِ۔ فرماوان، یِم چھِ تِم نعلانِ مُقدس، مویہِ مُقدس، یِم چھِ تِم تبرکات، یِمو پٮ۪ٹھ برکت کٔر حٲصِل۔ کمو؟ بہ واصحابہ، اصحابو تہِ کٔر برکت حٲصِل، وغیرہم، یِم صحابن پتہٕ آیہِ، تِمو تہِ کٔر برکت حٲصِل، تِمو تہِ کٔر برکت حٲصِل۔ بعد وفاتہ، رسول کریم ہٕنٛدِ وفات۔ اگر شرک آسہِ ہے، امام بخاری ونان نا یہِ شرک۔ امام بخاری ونان نا یہِ شرک۔ ژٕ چھُکھ امام بخاری سُنٛد کھۄتہٕ تہِ زیادٕ توحید پرست آز بنیومُت۔ امام بخاریَن کٔر، أمۍ ترٛٲے نہٕ تِم چیٖز، أمۍ کٔر تِمن ہٕنٛز ذِکر۔ أمۍ أنۍ تِم حدیث ژھٲنٛڈِتھ، یِمن حدیثن منٛز ذِکر چھِ کمن ہٕنٛز، تبرکاتن ہٕنٛز ذِکر چھِ، تِم أنِن ژھٲنٛڈِتھ۔ دوٚپُن، مےٚ ہسا کٔرِو یتھ بابس منٛز نعلانِ مقدسٕچ تہِ ذِکر، مےٚ ہسا کٔرِو مویہِ مقدسٕچ تہِ ذِکر، مےٚ ہسا کٔرِو جُبے مقدسٕچ ذِکر، مےٚ ہسا کٔرِو زِرہٕچ ذِکر، زِرہ مبارکٕچ ذِکر، مےٚ ہسا کٔرِو تلوارِ شریفٕچ ذِکر۔ یِمن تمامن ہٕنٛز ذِکر کر مےٚ، یِم تۄہہِ صحابو موٗجوٗد، یِم تۄہہِ صحابو موٗجوٗد۔ اکھ کٔرٕکھ اَمہِ نِش برکت حٲصِل، بیٚیہِ یِم صحابن پتہٕ آے، تِمن تہِ آو وننہٕ، تُہۍ کٔرِو برکت۔ ییٚلہِ نہٕ صحابیو تِمن ووٚنمُتُے آسہِ ہا، باقٕے ما کرہن تہِ۔ ییٚمۍ تابعیٖنن صحابی وُچھ برکت حٲصِل کران، سُہ کرے انکار؟ سُہ ما کرِ انکار؟ دوٚپُن، ییٚلہِ صحابین کٔر برکت حٲصِل، بہٕ کیازِ کرٕ نہٕ؟ تِم روٗدۍ صحابین نِش گژھان، تِم روٗدۍ صحابین نِش۔ یہِ وَنان برونٛہہ کُن کُس تابعیٖن کٔمِس صحابیَس نِش گوٚو۔ مگر وٕنکٮ۪ن وَنہٕ بہٕ یہِ کَتھ، تابعیٖن روٗدۍ صحابین سۭتۍ مُلاقات کران۔ ییٚلہِ صحابین تِم سمکھان ٲسۍ، تِم ٲسۍ ضروٗری تِمن وَنان، ییٚتٮ۪ن تِمن وَنان ٲسِکھ، اَسہِ ؤنۍتو کیٛاہ چھُ فرمانِ محمد رسول اللہ، سٲنۍ آقن کیٛاہ فرمو؟ اَتٮ۪ن ٲسِکھ یہِ کَتھ تہِ وَنان، تۄہہِ چھا سٲنِس محبوٗب سُنٛد کانٛہہ تبرُک؟ تۄہہِ چھُوا کانٛہہ تبرُک؟ تۄہہِ چھُوا کانٛہہ تبرُک؟ ہاں، ییٚلہِ دَپان، نہ، اَسہِ نِش چھُ تبرُک، دَپان، اَسہِ کرنٲیِو نا تَمِچ زیارت۔ سبحان اللہ، اَسہِ کرنٲیِو نا تَمِچ۔ اگر شرک ہوتا، اگر حضوٗرس پتہٕ یِمن تبرُکاتن ہٕنٛز زیارت کرٕنۍ، اَمہِ نِش برکت حٲصِل کرُن، شرک، کفر، بدعت آسہِ ہے، تیٚلہِ دِہن نہٕ صحابی تِمن تَمِچ زیارت کرنہٕ۔ یا تیٚلہِ تھاوہن نہٕ پننٮ۪ن گرن منٛز یِم چیٖز، تیٚلہِ تھاوہن پوٗشِتھ، چھُپٲیِتھ۔ نہ، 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 نہ۔ بلکہِ اگر کُنہِ ساتہٕ کُنہِ چیٖز، کانٛہہ تبرُک، کانٛہہ پیالہٕ پھُٹ، اچانک پھُٹ کانٛہہ پیالہٕ، تتھ آو انتظام کرنہٕ، تتھ آیہِ مٲہِر بُلاونہٕ، مٲہِرن اتھِ آو سُہ پیالہٕ بیٚیہِ تہِ واپس جوڑناونہٕ۔ دوٚپُکھ، نہ، سورُے کرو أسۍ برداش، مگر نبی صٲبنِس تبرُکس گوٚژھ نہٕ کُنہِ قٕسمٕچ بے ادبی گژھٕنۍ۔ یہِ کمن ہُنٛد طریٖقہٕ روٗد؟ صحابن ہُنٛد۔ یِہوٚے روٗد وقتہٕ وقتہٕ اہلِ سُنت والجماعت کٮ۪ن عٲلمن ہُنٛد۔ تہٕ ماشاء اللہ، یِہوٚے چھُ آز سون تہِ، انشاء اللہ، چھُنہ سون تہِ؟ أسۍ کرو سورُے برداش، سانٮ۪ن گرن اگر نۄقصان گژھِ، سٲنِس کاربارس گژھِ نۄقصان، گٔژھِن، سُہ کرو أسۍ برداش، مگر حضوٗر سٕنٛدِس مویہِ مُقدس یی بُرٕ بل وننہٕ یا اتھ پٮ۪ٹھ یی کانٛہہ آنچ، یہِ کرو نہٕ أسۍ قطعاً تہِ برداش۔ بہرحال، میانیو عزیزو، باقٕے سٲنۍ ویڈیو وٕچھنہٕ خٲطرٕ کٔرِو سون فیس بُک پیج لایک، بیٚیہِ کٔرِو سٲنۍ یوٗٹیوٗب چینل سبسکرایب، یَتھ ناو چھُ محمد سبیل قادری۔ باقٕے شُکریہ سٲنۍ ویڈیو وٕچھنہٕ خٲطرٕ۔ جزاک اللہ۔